کران، یہِ چھُ جلدی نٲدِم۔ مےٚ تہِ چھُ یہِ پروردگارُک بروسہٕ۔ اما یہِ مور سُنٛد نقش نگارو، نقش نگارو۔ یہِ ؤنۍزیو نقشہِ دیوارو، نقشہِ دیوارو۔ کران مردمان نقش صلوات آیہِ۔ خدایہِ یہِ مور سٕنٛز نقش نگٲری وٕچھِتھ چھِ روٗزِتھ گژھان پرٛٮ۪تھ کانٛہہ سُہ شخص یُس أمِس طاووٗسَس وٕچھان۔ مگر یہِ طاووٗس کیٛاہ چھُ؟ سُہ تہِ پنٕنۍ شرمسارو زِشتی پایہِ وٕچھتھ۔ یہِ ؤنۍزیو پنٕنۍ کِردارو، پنٕنۍ کِردارو۔ تہِ تھایہِ پایہِ پیچ مےٚ تہِ پنٕنۍ سُہ تہِ پنٕنۍ زِشتی پایہِ وٕچھِتھ شرمسارو۔ پروردگار ییٚلہِ مور تہِ چھُ پتہٕ غروٗر کٔرِتھ پنٕنۍ پایہِ وٕچھان، سُہ چھُ جلدی نٲدِم، سُہ چھُ شرمسار جلدی گژھان۔ تٔمِس چھُ پتہٕ باسان، مےٚ ہیوٗ بدصوٗرت چھُنہٕ۔ پروردگار تِتھَے کٔنۍ ییٚلہِ مےٚ تہِ چھِ تِتھَے پایہِ پیچ مےٚ تہِ پنٕنۍ کِردار۔ پروردگار، مےٚ تہِ چھِ وۄنۍ پنٕنۍ گۄناہ پٮ۪وان، ییٚلہِ بہٕ غروٗر چھُسَے کران، پتہٕ چھُسَے وۄنۍ جلدی پٮ۪وان۔ پروردگار، بہٕ تہِ چھُسَے نٲدِم وۄنۍ چانہِ بارگاہہِ منٛز، مےٚ تہِ چھِ پٮ۪وان پنٕنۍ گۄناہ۔ اِنسان سٕنٛز خصلت چھِ، گۄناہ چھِ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس گژھان، مگر مومِن وَنو تٔمِس، ییٚلہِ سُہ گۄناہ کٔرِتھ جلدی تَتھ پٮ۪ٹھ توبہٕ، ییٚلہِ سُہ پَنٕنۍ گۄناہ آسہِ یاد، پَتہٕ آسہِ استغفار۔ گۄناہ چھِ سارنٕے گژھان، کانٛہہ وَنہِ گۄناہ چھُنہٕ، گۄناہ گٔے بَڑٮ۪ن بَڑٮ۪ن یِم زَن ؤلی ٲسۍ، تِمَن تہِ گٔے خطا کینٛہہ۔ مگر مومِن چھُ سُہ یُس جلدی استغفار۔ امیر المومنین علیہ السلام وَنان، حاسبوا قبل ان تحاسبوا، موت قبل ان تموتوا۔ دَپان، حساب ہےٚ پننِس پانس قبل از ژےٚ یی حساب ہٮ۪نہٕ۔ اَمیُک مطلب کیٛاہ؟ پروردگار، ژٕ آس پننٮ۪ن گۄناہن پانے یاد کران، ژٕ آس شامن پانے پنٕنۍ گۄناہ یاد کران، مےٚ کُس کُس گۄناہ گوٚو، پتہٕ آس تِمن پٮ۪ٹھ استغفار۔ موتوا قبل ان تموتوا، مر تمہِ برونٛٹھٕے قبل از ژےٚ یی موت۔ اَمیُک مطلب کیٛاہ چھُ؟ مرُن، موت یِنہٕ برونٛٹھٕے۔ مرُن یُن گوٚو مطلب مرنہٕ پتہٕ نہ کرکھ نہٕ ژٕ گۄناہ، پنُن پان بناو تیُتھُے، گۄناہ مہ کر، پنُن پان بناو تِتھے کٔنۍ زن تہٕ آسکھ موٗدمُت۔ صلوات۔ اللهم صل على محمد وآل محمد۔ وَنان بیٚہمو تھوٚد پَہَن، بہٕ وَنہٕ یہِ کرٛیکھ۔ چھُس موران، یہِ ؤنۍزیو حدتھا روزان، مےٚ چھا چھُس موران روزان، مےٚ چھا عصيانا، عصيانا. چھُس موران روزان مےٚ چھَنہٕ حدتھا، ییٚلہِ مور چھِ گنٛڈٮ۪م ژۄپٲرۍ عصیاناہا۔ ییٚلہِ مےٚ یہِ نفسِ امارہ کیٛاہ صرف یہِ ولنہٕ پننِس پانس، ییٚلہِ مےٚ یہِ نفس یہِ دُنیہٕچ لالٕچ، دُنیہُک طمع ییٚلہِ مےٚ یہِ ولنہٕ یہِ کٔمۍ سٕنٛدۍ پٲٹھۍ؟ پتہٕ کیٛاہ کرٮ۪م؟ یہِ موٗرِ نفس۔ مارے سٕنٛدۍ پٲٹھۍ، یِمن چھُ سخت زخمو، سخت زخمو دِیَم سخت۔ پروردگار، یہِ نفس کیٛاہ کَرِ مےٚ، یُس مےٚ دُنیاہٕچ لالٕچ، دُنیاہُک طمع چھُ مےٚ؟ یہِ موٗرِ نفس مار سٕنٛدۍ پٲٹھۍ دِیَم سخت زخمو۔ مار سۄرُپھ ییٚلہِ زخم چھُنہ دِوان، یہِ کِتھ کٔنۍ چھُ دِوان؟ یہِ چھُ گۄڈٕ یِوان اِنسانَس وَلنہٕ، گۄڈٕ چھُ یہِ وَلنہٕ یِوان، ییٚلہِ پَتہٕ چیٖران چھُس، پَتہٕ چھُس آسان وارٕ وارٕ ٹۄپراوان۔ پروردگار، یُس مےٚ یہِ لالٕچ چھےٚ، ییٚلہِ مےٚ یہِ لالٕچ دُنیاہٕچ بَڑان بَڑان چھُ، طمع دُنیاہُک بَڑان بَڑان چھُ، یہِ دُنیا یی مےٚ پَتہٕ وَلنہٕ، پَتہٕ ٹۄپرایہِ مےٚ۔ کِتھ کٔنۍ؟ یِتھ کٔنۍ یہِ مار ٹۄپراوان چھُ، تِتھَے کٔنۍ ٹۄپرایہِ مےٚ یہِ نفس۔ مگر کیٛاہ کوٚر نہٕ مےٚ ییٚمۍ نفسَن پروردگارَن؟ خدایا، تھووُم نہٕ مےٚ صوٗرت طیران، صوٗرت۔ تھووُم نہٕ مےٚ صوٗرت طیران، صوٗرت۔ جانور تصویرو، جانور تصویرو، سپنو۔ تھووُم نہٕ مےٚ صوٗرت طیران۔ پروردگار، بہٕ اوسُے یتھ دُنیاہس منٛز چٲنۍ رضامندی حٲصِل کرنہٕ آمُت۔ بہٕ اوسُس یتھ کائناتس منٛز وٕڑو کرنہٕ آمُت۔ بہٕ اوسُس یتھ کائناتس منٛز چٲنۍ معرفت حٲصِل کرنہٕ، مگر ییٚمۍ دُنیاہن تھوو نہٕ مےٚ سُہ صوٗرت۔ سپنُس جانور تصویرو۔ پروردگار، ییٚمہِ دُنیہٕچہِ لالچہِ بنوو سا بہٕ تیُتھُے، یِتھ کٔنۍ أکِس تصویٖرِ منٛز کانٛہہ جانور چھُ آسان بنٲوِتھ۔ أکِس تصویٖرِ منٛز چھِ أسۍ جانور بناوان، نقٲشی چھِنہ أسۍ کران، بنووُکھ جانور۔ پتہٕ یِتھ کٔنۍ یہِ أمۍ بناون وٲلۍ بنوو، یہِ چھُ آسان تِتھَے کٔنۍ۔ یہِ چھُ، نہ چھُ یہِ پتھ پکان، نہ چھُ یہِ برونٛٹھ پکان۔ پروردگار، مےٚ کوٚر نہٕ أمۍ سۄے حالت۔ کۄس؟ یُس اَتھ تصویٖرِ منٛز چھُ جانور، زن چھُسے بہٕ تیُتھُے جانور وۄنۍ۔ زن چھُے نہٕ مےٚ زُو کِہیٖنۍ، نہ چھُس بہٕ پتھ ہٮ۪کان پٔکِتھ۔ یہِ کٔمۍ کوٚر مےٚ پروردگار؟ یہِ کوٚر مےٚ ییٚمۍ دُنیہٕچہِ لالچہِ۔ خدایا، تھووُم نہٕ مےٚ صوٗرت طیران، صوٗرت۔ جانور تصویرو سپنس۔ گُزران۔ آمین۔ پروردگارا، یِمو گۄنہو سۭتۍ بلایَن منٛز، مُصیٖبتن منٛز، آزمٲیشن منٛز گرفتار گٔمٕتۍ، تِمن کر تہٕ گُزران۔ آمین۔ خداوندا، سون ٲخرت کٔرۍ زِ آسان۔ آمین۔ پروردگارا، آخرتس منٛز کٔرۍ زِ شفاعت محمد و آل محمد نصیب۔ آمین۔ پروردگارا، اَسہِ کٔرۍ زَن خۄشنوٗد حضرت زہرا۔ آمین۔ پروردگارا، صاحبِ نظرس کر نیاز قبول۔ آمین۔ اکھ مرتبہ پرو صلوات۔ اللهم صل على محمد وآل محمد۔ بس مدٕے کر بہٕ زٕ یا ترٛےٚ جملہٕ۔ ژٕ رکھ اوس شاہ سُنٛد جلوٕ گاہ۔ یہِ ؤنۍزیو خالو خطا، خالو خطا۔ چھُس پیدا خالو خطا۔ صلوات۔ اللهم صل على محمد وآل محمد۔ ہلال تُل تُل، یہِ ؤنۍزیو نشانہ سُنٛد سُمک نشان۔ صلوات۔ اللهم صل على محمد وآل محمد۔ دپان چرخ چھُ شاہ سُنٛد جلوٕ گاہ۔ چرخ چھُنہٕ ووٚنمُت یہِ دُنیا رواں دواں روزان چھُنہ یہِ دُنیا پننِس رواں، پننِس گردشس منٛز، آفتابُک کھسُن، وسُن، لوسُن۔ أمۍ چھُ ووٚنمُت، یہِ ہسا چھُ جلوٕ کٔمۍ سُنٛد؟ جناب امیر المومنین۔ تٔمۍ سٕنٛدے جلوٕ ہسا چھُ یہِ کائنات پننِس گردشس منٛز رواں دواں۔ ہلال دُلدُل سٕنٛدِ سُمُک نشانہ ہا۔ تعریف چھَس کران جناب امیر، مگر وٕچھِو تعریف کِتھ کٔنۍ چھِ کران۔ دپان، یُس ہسا تُہۍ یہِ ہلال چھِو وٕچھان، یُس آسمانس پٮ۪ٹھ أسۍ سٲری ہلال چھِ وٕچھان، تۄہہِ چھو خبر یہِ ہلال کوٗتاہ خوٗبصوٗرت، خۄش چھُنہ کران انسانس وٕچھُن۔ دپان، یہِ چھِ کٔمۍ سٕنٛدِ سُمُک نشان، یُس زن دُلدُل اوسُے جناب امیر، تٔمۍ سٕنٛدِس گُرِ سٕنٛدِس پٹرس یُس سُہ نشان اوسُے، تَمہِ کُے نشان چھا یہِ ہلال۔ صلوات۔ اللهم صل على محمد وآل محمد۔ یہِ عقدِ پاروین درٛیٹھ یِوان، یہِ ؤنۍزیو تُہنٛدے دُمو، تُہنٛدے دُمو، یہِ اوسُکھ جورمُت یہِ عقدِ پاروین درٛیٹھ یِوان تُہنٛدے دُمو، یہِ اوسُکھ جورمُت کیٛاہ دَپان، یہِ عقدِ پروین درٛیٹھ یِوان، یہِ اوسُکھ جورمُت تُہنٛدے دُمو۔ عقدِ پروین چھِ وَنان کَتھ؟ ست رنٛگ رینبو چھُنہ کھسان؟ ییٚلہِ تاپھ تہٕ روٗد چھُ اَکے وقتہٕ گژھان، پَتہٕ چھِ تِم رنٛگ کھسان آسمانَس پٮ۪ٹھ۔ دَپان، یِم ہسا یِم رنٛگ چھُو کھسان، تۄہہِ چھو پَے یہِ کُس رنٛگ چھُ؟ یہِ مٲنۍتو، یہِ چھُکھ ژوٚٹمُت، یُس دُلدُل اوس جناب امیرل، تٔمِس چھُکھ ژوٚٹمُت لوٚٹ، پَتہٕ چھِکھ تَمہِ کی وال جٔرمٕتۍ آسمانَس پٮ۪ٹھ۔ گویا اَمیُک مطلب، یُس یہِ خوٗبصوٗرت چھُ، یہِ عقدِ پروین، یُس یہِ رینبو خوٗبصوٗرت چھُ، یوٗتاہ خوٗبصوٗرت اوس یہِ لوٚٹ کٔمِس، یُس جناب امیر المومنین علیہ الصلوۃ والسلامس گُر اوس۔ اللهم صل على محمد وآل محمد۔ تُہنٛدِ دسترخوانُک ریزنی ہما، ریزنی ہما، ریزنی۔ سپُن طیور، سپُن بازن منٛز بے نظیرو۔ سپُن بازن بس مےٚ چھُ پوٚت کَتھ زٕ وَنٕنۍ، اَمہِ پَتہٕ آسان رۄپتہِ مُصیٖبت۔ ہسا یہِ دٲرِتھ نِیِو یِکُن پَہَن، یَتھ گوٚو، یَتھ گوٚو ییٚمہِ سۭتۍ اوکُن پَہَن نِیِو اَکھ رَژھ۔ تُہنٛدِ دسترخوانُک ریزنی ہمارے۔ سپُن طیور عظامن امیرو، سپُن طیور عظامن امیرو، سپُن طیور۔ ہما چھُ اکھ جانور، أمِس چھِ وَنان راج ہنس، أمِس جانورس۔ أمِس مُتعلِق چھِ یِوان اکھ کَتھ لیکھنہٕ، تٲریٖخن چھِ أمِس مُتعلِق اکھ کَتھ لیٚچھمٕژ، پَتہٕ کۭژاہ چھِ اَتھ منٛز حقیٖقت، سُہ چھَنہٕ مےٚ پَے۔ مگر تٲریٖخن چھِ أمِس سۭتۍ اکھ کَتھ لیٚچھمٕژ، دَپان، یہِ ہما جانور چھُ زیادٕ آسان آسمانس پٮ۪ٹھ، یہِ چھُنہٕ زٔمیٖنَس پٮ۪ٹھ یِوان سہل سہل، بیٚیہِ چھُ بیٚہوان بالٲیی علاقَن پٮ۪ٹھ چھُ بیٚہوان، یہِ چھُنہٕ زٔمیٖنَس پٮ۪ٹھ یِوان۔ مگر أمِس پٮ۪ٹھ چھُ یِوان اَکھ کَتھ لیکھنہٕ، دَپان زِ فرشَس پٮ۪ٹھ ییٚمہِ ساتہٕ تہِ یہِ بیوٗٹھمُت چھُ کٲنٛسہِ کَلَس پٮ۪ٹھ، ییٚمِس یہِ کَلَس پٮ۪ٹھ بیوٗٹھ، تٔمِس ہسا آیہِ بادشاہت عطا، سُہ بَنیو بادشاہ۔ ییٚمِس کَلَس یہِ کَلَس پٮ۪ٹھ بیوٗٹھ، سُہ بَنیو پَتہٕ تَمہِ مُلکُک، تٔمِس کٔر پروردگارَن بادشاہت عطا۔ مگر یہِ کیٛاہ وَنان مُصنِف؟ تُہنٛدِ دسترخوانُک ریزنی ہما۔ دَپان، اَکہِ ساتہٕ چھُ دسترخوان بِچھومُت جناب امیر أکِس باغس منٛز، أکِس صحنس منٛز۔ حسنین چھِ، ابوالفضل عباس چھِ۔ وۄنۍ چھِ یِم کھٮ۪وان، تناوُل چھِ کران، یِم چھِ کینٛہہ ژوٚٹ کھٮ۪وان، سیُن چھِ کھٮ۪وان۔ دَپان، أتھۍ اثناہس منٛز آو یہِ وۄنۍ ہما جانور، یہِ بیوٗٹھ اَتھ دسترخوانس نزدیٖک۔ چھُ اَسہِ اکثر وٕچھمُت کہِ کانٛہہ کوتُر یا کانٛہہ پٔرِنٛدٕ یِوان، پتہٕ پوٚک یہِ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ، أمۍ کیٛاہ کوٚر؟ أمۍ تُل اَمے دسترخوان پٮ۪ٹھ اکھ ژۄچہِ کھٔنٛڈ تُجِن ٲسَس منٛز تہٕ یِہوٚے کھیٚیَن۔ دَپان، اَمہِ عوض أمۍ کھیٚیہِ کٔمۍ سٕنٛدِ دسترخوانٕچ ژوٚٹ؟ جناب امیر۔ اَتھ عوض کُس مرتبہٕ کوٚرنَس عطا پروردگارن؟ اکھ چھُ وٕڑن والٮ۪ن منٛز مشہوٗر کُس؟ ہما جانور۔ اکھ کٔرنَس مشہوٗری وٕڑن والٮ۪ن منٛز، بیٚیہِ کوٚرنَس کیٛاہ عطا؟ ییٚلہِ کٲنٛسہِ کلس پٮ۪ٹھ بیٚہہِ، تٔمِس چھُ یِوان بادشاہت۔ اے غٲفِل اِنسان بوز باخبر روز۔ اے غٲفِل اِنسان بوز باخبر روز۔ آلو بوز، آلو بوز۔ عاشق و شوخ پر علی علی۔ عاشق و شوخ پر علی علی۔ دم بدم یاد کر علی علی۔ وٕچھ ملٲیِک، وٕچھ ملٲیِک پران بران چھِ آسمان۔ وٕچھ ملٲیِک پران بران چھِ آسمان۔ بیٚیہِ شمس قمر وہ علی علی۔ بیٚیہِ شمس قمر وہ علی علی۔ پر محمد تہِ کران علی علی۔ پر محمد تہِ کران علی علی۔ ژٕ تہِ پر شام و سحر علی علی۔ ژٕ تہِ پر شام و سحر علی علی۔ عاشقو، عاشقو شوق پر علی علی۔ دم بدم یاد کر علی علی۔ پنجنارے، پنجتنی، یک نعرے، حیدری، حیدری۔ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ پروردگار کٔرِنۍ سون مدح پرُن قبوٗل۔ آمین۔ تل پران پرورش کٔرِتھ طاووٗسس، کٔرِتھ سپُن بازن منٛز بے نظیٖرو، سپُن تل پرن پرورش کٔرِتھ طاووٗسس سپُن بازن منٛز۔ خوٗبصوٗرت جانور چھِ جانورن منٛز طاووٗسٕے یِوان ماننہٕ، مگر یہِ خوٗبصوٗرتی کتہِ آیس؟ یہِ کِتھ کٔنۍ کٔرٕس پروردگارن عطا؟ دپان گۄڈٕ اوس یہِ وٕڑن والٮ۪ن منٛز مشہوٗر، پتہٕ دوٚپنس خۄدایَن، یہِ وٕڑاوٕنہِ وۄنۍ وَن ژےٚ کیٛاہ گژھِ؟ أمۍ اوس تٔمِس ووٚنمُت، مےٚ دِ خوٗبصوٗرتی، مگر أمِس دِیہِ نہٕ یہِ خوٗبصوٗرتی پروردگار کِہیٖنۍ۔ تَمہِ ساتہٕ ییٚمہِ وِزِ أمۍ لالٕچ کٔر نا، أمۍ ووٚن، بہٕ گوٚژھ خوٗبصوٗرت۔ أمِس دِیہِ ہا نہٕ یہِ خوٗبصوٗرتی تہٕ، مگر یہِ خوٗبصوٗرتی کَتہِ اَنہِ جان؟ اَکھ طاووٗس اَکھ اوس، یہِ اوس بٮ۪مار۔ یہِ اوس بٮ۪مار، رٮ۪وایتَن اَندَر چھُ یہِ اوس بٮ۪مار۔ أمیٖر المومنیٖنَن وُچھ یہِ طاووٗس، أمۍ کیٛاہ کوٚر؟ أمۍ تُل یہِ نیوٗن گَرٕ۔ پَتہٕ کٔرنَس پَرؤرِش، کھیووُن چووُن۔ پَتہٕ اوسُس رَچھان تہٕ پَتہٕ ترٛووُن یَلہٕ۔ مگر یہِ خوٗبصوٗرتی کَتھ ٲسٕس عطا کٔرمٕژ پروردگارن؟ أمِس ٲس پرورش رَٹٕنۍ کٔمِس نِش؟ جناب امیر۔ صلوات۔ اللهم صل على محمد وآل محمد۔ یہِ چھُ مرتبہ جناب امیر۔ یہِ کوٚر مےٚ عرض۔ نبیو تہِ کوٚر علی علی۔ اولیاءو تہِ کوٚر علی علی۔ مگر اتھ علی علی پرنس کُنہِ جایہِ سکوٗن۔ یتھ یتھ جایہِ علی علی، تتھ تتھ جایہِ ظُلم۔ یتھ یتھ جایہِ امیر، اشہد ان علی ولی اللہ کران، تتھ تتھ جایہِ۔ دُنیاہس منٛز کانٛہہ تہِ جاے وٕچھِو۔ وٕنکٮ۪ن چھُنہٕ سۄکھ امیر المومنین سُنٛد ناو ہٮ۪نس، مگر اہلِ بیتن دیُت نہٕ سۄکھ۔ کیٛازِ؟ سُہ ٲس اَکٲے لڑٲے، اشہد ان علی۔ بس عزادارو، وٕنکٮ۪ن چھِ اہلِ بیت أسی۔ وٕنکٮ۪ن چھِ وٲتمٕتۍ تِم۔ شامس اندر چھِ وٲتمٕتۍ۔ وٕنکٮ۪ن چھِ یزیٖد سٕنٛدِس زندانس منٛز۔ ژوٗرِم امام، امام زین العابدینس ییٚلہِ سوال کوٚرُکھ، دوٚپُس، مولا، مدیٖنس منٛز اوس ژوٗرِم امام، امام زین العابدین۔ آز اَسہِ ؤنۍ تو، سختر کیٛاہ کیٛاہ پیوٚو تۄہہِ؟ سختر پیوٚو کربلا، سختر پیوٚو شام۔ دَپان، یِم ٲسۍ سٲری پیاران، ژوٗرِم امام وَنہِ، اَسہِ پیوٚو کربلا سختر۔ کیٛازِ؟ وۄنۍ اوس ساروِیو بوٗزمُت، کربلاہَس منٛز آو بابہٕ مارنہٕ، کربلاہَس منٛز آو چیٚچہِ بابہٕ مارنہٕ۔ کربلاہَس منٛز آو علی اصغر تریشہِ ہوٚتُے کۄچھِ کٮ۪تھ مارنہٕ۔ علی اکبر آو مارنہٕ۔ کربلاہَس منٛز نیوٗ شُمرن بُرقہٕ لوٗٹہٕ۔ تِم ٲسۍ وۄنۍ پیاران، امام وَنہِ، اَسہِ پیوٚو کربلا سختر، مگر نہ عزادار۔ امامن کیٛاہ ووٚن، تُہۍ چھِو زانان۔ امامن کیٛاہ ووٚن؟ ظلم کربلا کھۄتہٕ ظلم الشام، الشام، عزادارو۔ ییٚلہِ یِمن نزدیٖک نزدیٖک وۄنۍ بیٚہمو کۄٹھٮ۪ن پٮ۪ٹھ، تسلا دِمو یِمن، یِمن اسیٖرن دِمو تسلا۔ ظلم کربلا پتہٕ ظلم بالکل دَچھ اوس کران ژوٗرِ یِوان، شامٕچ فِکر اوس کران، عزادار اوس۔ زارٕ زارٕ اوس ودان۔ کیٛازِ أمِس اوس یاد پٮ۪وان کِتھ کٔنۍ ٲسۍ شامٕکۍ لوٗکھ کنہِ لایان، کِتھ کٔنۍ ٲسۍ شامٕکۍ لوٗکھ ژھۄٹھ لایان۔ دَپان ٲسۍ، اَکھ باقی جوان۔ ظلمِ کربلا کھۄتہٕ ظلمات اللہ شان۔ أسۍ کۭتیاہ لَٹہِ گٔژھ وَنٕنۍ؟ بس، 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 بس۔ اَکہِ لَٹہِ بیٚیہِ، اَکہِ لَٹہِ بیٚیہِ۔ ظلمِ کربلا کھۄتہٕ ظلمات پوٚٹُر امام حسین اوس عابدین اوس مدیٖنس منٛز خاک بنان۔ اَمہِ پتہٕ اوس زارٕ زارٕ ونان، اکھ شام کیٛازِ؟ شام کیٛازِ چھِو تُہۍ ونان؟ شامن کیٛاہ کوٚر تۄہہِ؟ بوزِ یان یہِ خبر یزید بے دینا، یزید بے سر تہٕ بے بہت شہرس شمرے لینا اندر ووت شمرے۔ دپان بوزِ یان یہِ خبر، یزید بے دینا، سر تہٕ بے بہت شہرس اندر ووت شمرے۔ یا ژوٗرِم ووٚن امام زین العابدین وَنان۔ دپان ییٚلہِ یزیدن بوٗز، ییٚلہِ یزیدن بوٗز کیٛاہ؟ أنِکھ شمرن أنۍ اسیٖر کٔرِتھ جناب زینب۔ شمرن اوٚن ژوٗرِم امام۔ شمرن اوٚن یہِ اہلِ بیتن ہُنٛد قٲفلہٕ۔ یِم ہسا وٲتۍ اتھ واٹس پٮ۪ٹھ، اتھ دروازس پٮ۪ٹھ وٲتۍ تِم کتھ؟ شام کِس دروازس پٮ۪ٹھ۔ اَمہِ پتہٕ کیٛاہ کوٚر یزیدن؟ بوٗزِتو، چھُ فرماوان سر تہٕ أسیٖرو منٛگناوے۔ دپان ییٚلہِ یزیدن منٛگنٲوۍ، کم یِم سر تہٕ أسیٖر ییٚلہِ، مگر دوٚپنکھ، أنِوُکھ میٲنِس دربارس منٛز یِم أسیٖر۔ مگر کیٛاہ کوٚرُکھ عزادارو؟ ہیٚکوا بوٗزِتھ کیٛاہ کَرو گۄڈٕ راز؟ زنجیرن پٮ۪ٹھ زنجیٖر کرن چیٖرو زنجیرن پٮ۪ٹھ۔ دَپان زنجیٖرن پٮ۪ٹھ آیہِ زنجیٖر کرنہٕ۔ مگر دَپان رٲوی دَپان، ییٚلہِ اکھ بوٚڑ آو نا گنٛڈنہٕ، برونٛہہ کنہِ آو تٔمِس لۄکُٹ گنٛڈنہٕ، بوٚڑ آو نٔنِتھ گنٛڈنہٕ۔ اگر وۄنۍ یہِ بوٚڑ اوس واش کران، یہِ لۄکُٹ اوس اویزان گژھان۔ عزادارو، دَپان اگرے بوٚڑ واش کڑِ، یہِ لۄکُٹ اوس اویزان اتھ نَچہِ گژھان۔ دَپان اہلِ بیت ٲسۍ نہٕ واش ہٮ۪کان کٔڑِتھ۔ مگر کیٛاہ وَنان؟ گۄڈٕ راز۔ گۄڈٕ راز۔ خۄدا کٔرِنۍ تُہُنٛد وَنُن قبوٗل۔ بس، بس، بِہِو پتھر، بِہِو پتھر۔ مگر ژوٗرِم امام، امام حسین العابدین وَنان، دَپان، ییٚلہِ یہِ راز اَسہِ کٔرٕکھ، اَسہِ کیٛاہ اوس حال؟ دَپان، اَڑٕ کھورٮ۪ن اوس نہٕ۔ پَکَس اوس گژھان تاخیٖرو پَکہٕ۔ دَپان، یِم معصوٗم ٲسۍ نہٕ پٔکِتھ ہٮ۪کان۔ عزادارو، تۄہہِ آوٕ یاد، دَپان، یِم معصوٗم ٲسۍ نہٕ پٔکِتھ ہٮ۪کان۔ کیٛازِ؟ دَپان، کھوٗنۍ ٲسِکھ لگان۔ یِم نسا ٲسۍ نہٕ اَتھ رَزِ منٛز ہٮ۪کان پٔکِتھ۔ حضرت سکیٖنَس اوس نہٕ۔ کران۔ ہے یا حسین کٔرِتھ محسنن بدل۔ ژوٗرِم امام، امام زین العابدین وَنان۔ دپان، ہے، ییٚلہِ أسۍ یزید سٕنٛدِس اتھ دربارس منٛز وٲتۍ، عزادارو، یزید اوس مسندس پٮ۪ٹھ بِہِتھ۔ ژوٗرِم امام، امام زین العابدین تھووُکھ تاپس۔ تاپس تھووُکھ اِستادٕ۔ یزید چھُ مسندس پٮ۪ٹھ بِہِتھ۔ مگر ژوٗرِم امام، امام زین العابدین کیٛاہ دپان؟ دوٚپنس یزیدو، بہٕ ہسا روزٕ نہٕ پننہِ جایہِ، یُس تَتھ تھاوِ ژوٗرِم امام، امام زین العابدین۔ یہِ چھُ ژوٗرِم امام وَنان یزیدس۔ دوٚپنس یزیدو، ژٕ چھُکھ پانہٕ تختس پٮ۪ٹھ سایس تل۔ سایس تل۔ ژوٗرِم امام، امام زین العابدین۔ اَتھ دربارس منٛز تیٚلہِ رَٹان یورٕکۍ یِم تہِ رَٹان تھر۔ ژوٗرِم امام، امام زین العابدین۔ دوٚپنس یزیدو، چھُکھ پانہٕ تختس پٮ۪ٹھ سایس تل۔ ژوٗرِم امام، امام زین العابدین وَنان۔ دوٚپنس یزیدو، عار چھی نا یزیدو، دیوارس تھر۔ چھُ، یُس ژوٗرمِس اِمامَس کیٛاہ پیٚیہِ؟ یِتھ پٲٹھۍ لٔگۍ یِم زِندانَس منٛز۔ آلِ رسول منٛز اوس گُزران۔ آلِ رسول سُہ حال زانہِ بے مار بیٚیہِ جنابِ حسین۔ یا حسین، یا حسین، یا حسین، یا حسین، یا حسین، یا حسین، یا یا حسین، یا حسین، یا حسین، یا حسین۔ پننہِ پۄپھِ جنابِ زینبِ کُبریٰ۔ باب ییٚلہِ